حال۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ تُہۍ تہِ کمٲیِو ثواب۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول الا باللہ العلی العظیم۔ الحمد للہ۔ الحمد للہ الذی لم یزل عالیما قدیرا سمیعا بصیرا۔ والصلاة والسلام على نبيه ورسوله شاهدا ومبشرا ونذيرا وعلى آله، قال في شأنهم: ويطهركم تطهيرا، وعلى أصحابه الراشدين المتقدمين إلى يوم القيامة كثيرا كثيرا. أما بعد، فقد قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه، قال أأقررتم وأخذتم على ذلكم إصري، قالوا أقررنا. قال فاشهدوا وأنا معكم من الشاهدين. فمن تولى بعد ذلك فأولئك هم الفاسقون. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ومن تكن برسول الله نصرته انطلق الأسد فيها جامع التجم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. محمد ذكره روح لأنفسنا، محمد شكره فرض على الأمم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. محبتاً بآواز بلند درود چہِ ڈٲلۍ۔ اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا سيدي يا رحمة للعالمين، وعلى آلك وأصحابك يا سيدي يا شفيع المذنبين. یُن تُہُنٛد مقصوٗد ذاتس، یُن تُہُنٛد مقصوٗد ذاتس آسہِ ہا نَے یا رسول، کانٛہہ کانٛہہ پیمبر ڈیش ہی گر دولت پیغمبری۔ شاہ سلیمان یوٚد نہٕ کھنہِ ہے ناو چونُے برنگی، ذات تٔمِس تابع نہٕ سپدے دیو بے جنو پری۔ جان وندیو آگ میانیو، ہوش ڈوٚلمُت عاشقن۔ جان وندیو ژےٚ ہا آگ میانیو، ہوش ڈوٚلمُت عاشقن۔ کر حض نظرا لامثالو، از ملالے تراو سون۔ کر حض نظرا لامثالو، از ملالے تراو سون۔ ول زُو کرے نا ژےٚ حوالو، از ملالے تراو سون۔ سٲری، سٲری۔ زُو کرے نا ژےٚ حوالو، از ملال تراو سون۔ اے مزمل، اے مدثر، پردٕ تھوٚد تُل ہاورے۔ اے مزمل، اے مدثر، پردٕ تھوٚد تُل ہاورے۔ دٲدِ بلہٕ آگ میانیو، از ملالے تراو سون۔ دٲدِ بلہٕ آگ میانیو، از ملالے تراو سون۔ ول زُو کرے نا ژےٚ حوالو، از ملالے تراو سون۔ حسن والیا، زلف والیا، زلف کیٛاہ چھی ژےٚ شوبان۔ سبحان اللہ۔ حسن والیا، زلف والیا، زلف کیٛاہ چھی ژےٚ شوبان۔ حسن چونُے بے مثالو، از ملالے تراو سون۔ حسن چونُے بے مثالو، از ملالے تراو سون۔ ول زُو کرے نا ژےٚ حوالو، از ملا ول، ول زُو کرے نا ژےٚ حوالو، از ملالے تراو سون۔ یا اللہ، عفو تقصیرات۔ یا اللہ، دفع آفات والبلیات۔ یا اللہ، حل کل مشکلات۔ یا اللہ، حصول مرادات۔ یا اللہ، حصول مقصدات۔ یا اللہ، برآمدنی حاجات۔ یا اللہ، ادائی قرض قرضداران۔ یا اللہ، شفای کامل بیماران۔ یا اللہ، شفای کامل علیلان و ذلیلان۔ یا اللہ، صاحب روزی تنگ دستگان۔ یا اللہ، صاحب روزی عیال باران۔ یا اللہ، صاحب روزی جملہ بے روزگاران۔ نگاہداری صاحبان دختران۔ بطفیل نبی آخر الزمان، بطفیل شاہ جیلان، نگاہداری صاحبان دختران۔ مولا، یتھ جماعتس روز مہربان، اتھٕ دارن والٮ۪ن مہربان، آمین کرن والٮ۪ن مہربان، بپاسِ نبی آخر الزمان۔ از سانٮ۪ن گۄناہن گُزران، صغیر و کبیر گۄناہن گُزران، یِم زٲنِتھ گۄناہ گٔے تِمن گُزران، یِم سہون خطا گٔے تِمن گُزران، بطفیل نبی آخر الزمان صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ آمین یا رب العالمین۔ بعد حمد ذات پاک حضرت اللہ جل شانہ، بعد نعت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ٹاٹھو عزیزو، کم قلیل وقتس کینٛہہ گزارشات ہٮ۪تھ تۄہہِ برونٛٹھ کُنتھ۔ اللہ تعالیٰ بوٗزِن، از کٔرِن سٲنِس کمس زیادٕ، اور یہِ ییٚتہِ صُبح پٮ۪ٹھ پرناو تہِ کٔرِن پننہِ بارگاہ اندر قبول۔ یتھ جماعتس کٔرِن رحمتس امیدوار، رحمت للعالمین سٕنٛدِس رحمتس امیدوار، شفیع المذنبین سٕنٛدِس شفاعتس امیدوار، بپاسِ حضرت نبی تاجدار صلی اللہ علیہ وسلم۔ بغیر تمہید، مےٚ وُچھ عرفان صٲب ییٚتٮ۪تھ پران، مےٚ زون منٲسب بہٕ تہِ پکناو بیٚیہِ رژھ برونٛہہ پہن یہِ۔ نَیہِ سرٕ شروع کرُن کینٛژھا یہِ، تہٕ مےٚ دوٚپ، اتھ چھِ مےٚ گۄڈٕ بُنیاد بناوٕنۍ، أمۍ چھِ تھٲومٕژ بنٲیتھٕے، بہٕ تہِ پکناو بیٚیہِ رژھا برونٛہہ پہن۔ أسۍ حظ چھِ تمامن عزیزن بزرگن گزٲرِش کران، حامی صٲبس لگن مُشکلن 5-10 منٹ، تِم وٲتۍ نزدیٖک انشاءاللہ۔ یِمن کینٛژن منٹن روزٕ بہٕ تۄہہِ برونٛٹھ کنٮ۪تھ۔ یِتھ پٲٹھۍ تۄہہِ نۄم ٲسۍ بیان کران وُنۍ میٖلادس متعلق، زوندس تُہۍ کٔرۍزیو سمجھنٕچ کوٗشش۔ أسۍ چھِ ونان میٖلاد، مولوٗد، ولادت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ لفظ آو تِتھ پٲٹھۍ پیش کرنہٕ عوامس منٛز، اتھ چھُ کھوژناونہٕ آے لُکھ، جوان آے کھوژناونہٕ امہِ حرفہٕ سۭتۍ۔ حالانکہ حقیقت چھےٚ یہِ، میٖلادس اگر أسۍ وٕچھو لغوی معنی، تہٕ تیٚلہِ گٔے امِچن ولادت، وضع سپدُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ یہِ سیٚدِ سیوٚد توحیٖدٕچ کران عکٲسی۔ دُنیاہس منٛز ساروی کھۄتہٕ بوٚڑ توحیٖدُک موضوع چھُ میٖلادِ محمد عربی۔ صلی اللہ علیہ وسلم۔ کیازِ أسۍ چھِ میٖلاد سۭتۍ یہِ ثٲبت دِوان کٔرِتھ، ہے بوٗزِو سا لُکو، سون نبی ہسا زاو ماجہِ، تس اوس ناو سیدہ آمنہ الزہریہ سلام اللہ علیہا۔ نبی سٕنٛز موج، اور یُس ماجہِ زیوِ، سُہ ہیٚکہِ پیغمبر ٲسِتھ، خۄدا ہیٚکہِ نہٕ ٲسِتھ۔ أسۍ ہسا چھِ سُہ خۄدا مانان، أسۍ چھِ تٔمِس خۄدایہِ سٕنٛدۍ پیروکار، تٔمۍ سٕنٛدۍ بندٕ، یُس لم یلد ولم یولد چھُ۔ سُہ نہ زاو، نہ زیٚیَس کانٛہہ۔ سمجھ چھوا یِوان؟ مگر یُس نبی زاو، گوٚو یُس زیٚوِ، سُہ ہیٚکہِ پیغمبر ٲسِتھ، خۄدا ہیٚکہِ نہٕ ٲسِتھ۔ سمجھ چھوا یِوان؟ یہِ چھُ لغوی معنی۔ یِتھ پٲٹھۍ أسۍ چھِ ونان، ہے، ژٕ کتہِ حظ روزان؟ ہے، کھانڈے صٲب کتہِ روزان؟ یہِ چھُ لیکھان، مےٚ حظ چھُ ناو غلام محمد کھانڈے۔ پتہٕ چھِ پٔتۍ کِنۍ لیکھان موضع۔ سمجھ چھوا یِوان؟ بشیر احمد، یہِ حظ چھُ شبیر صٲب، موضع۔ پتہٕ چھُ لیکھان گامُک ناو، بہٕ کتہِ چھُس؟ اور ازا اگر أسۍ سنیمٕتۍ آسہو نا اَمیُک یُس لغوی معنی یس، موضع دٔپِتھ کیٛاہ گوٚو؟ تیٚلہِ چھِ أسۍ واریاہ ننٮ۪ر ونان۔ ییٚلہِ أسۍ یہِ لیکھان چھِ، أسۍ چھِ موضع معنی گٔے میٛٲنۍ موج کتٮ۪تھ گٔے وضع۔ سمجھ چھوا یِوان؟ یعنی بہٕ کتٮ۪تھ چھُس تھنہٕ پیومُت۔ بہٕ کتٮ۪تھ چھُس تھنہٕ پیومُت؟ بہٕ کتٮ۪تھ گوس وضع؟ میون تولد کتٮ۪تھ سپدیو؟ میٲنۍ ولادت کتٮ۪تھ سپدے؟ میون میلاد کتٮ۪تھ سپدیو؟ تتھ چھِ ونان، سمجھ چھوا یِوان؟ یہِ چھُ لغوی معنی میلادس۔ لغوی۔ بیاکھ چھُ اصطلاحی معنی۔ ییٚلہِ أسۍ ونان چھِ مجلس میلاد، 255، مےٚ کوٚر نا گۄڈے عرض، آزُک مسلمان آو کھوژناونہٕ امہِ ناوٕ سۭتۍ۔ سمجھ چھوا یِوان؟ یِتھ پٲٹھۍ أسۍ بچس چھِنا کھوژناوان، وُنۍ ہا یی، سُہ ہا نِیہِ بۄکچس منٛز بٔرِتھ۔ یِتھے پٲٹھۍ چھِ کھوژنووُکھ مسلمان، ہے حامی صٲب ہاوے، یہِ ہا ؤنی میلاد، ہے یورٕ آے فلٲنۍ صٲب، یہِ ہا کھوژن، اتھ ناوس کھوژنٲیِکھ۔ اتھ چھُ وجہ اکھ یہِ تہِ، کیازِ اسہِ اوس کیس یُس سون اوس نا، خدا تہٕ رسول چھُم گواہ، ممبرس پٮ۪ٹھ چھُنہٕ چھُس یوٚتتھ۔ یہِ اوس کلیئر، صاف، کرسٹل کلیئر سون کیس۔ وکیل پیٚیہِ مٕڈٕ پہن مے ہی۔ یِمن توٚگ نہٕ یہِ باوتھ کرٕنۍ کینٛہہ۔ وکیلس توٚگ نہٕ کیس صحیح طرزس پٮ۪ٹھ فکرِ تارُن کینٛہہ، امِچ ترجمٲنی کرٕنۍ کینٛہہ۔ مگر تمیُک مطلب گوٚو نہٕ کیس چھُ یہِ، ییٚلہِ وکیل مٕڈٕ پیوٚو، کیس گوٚو کمزور۔ اور اپوزیشن لوٚگ پوچھر۔ پوٚز دبووُکھ کمہِ سۭتۍ؟ بس بہٕ وَنہٕ معنی۔ مےٚ پٔر تۄہہِ برونٛٹھ کنہِ زٕ آیے کریمہ۔ کمہِ منٛزٕ؟ قرآنِ مجید منٛز۔ کیازِ یہِ وٕچھُم اوٚتانٮ۪تھ کرٛٮ۪کھ دِوان۔ اگر نامِ محمد را نیاوردے شفیع آدم۔ ہاں؟ یہِ اوس ونان یہِ۔ مےٚ ووٚنُس وۄنۍ بدل پٲٹھۍ، مولانا جامی چھُ امہِ آیہِ ونان، اگر نامِ محمد را نیاوردے شفیع آدم، نہ آدم یافتے توبہ، نہ نوح از غرقِ نجینا۔ اگر نہٕ بکار آیو حضرت آدم علیہ الصلوۃ والسلامس نامِ پاک محمد عربی۔ صلی اللہ علیہ وسلم۔ نامِ پاک۔ سمجھ چھوا یا؟ تہٕ ذاتِ پاک کیٛاہ آسہِ؟ سبحان اللہ۔ یُس نامِ پاک انہِ، 300 ؤری اوس آدم علیہ الصلوۃ والسلام 300 ؤرین دکہٕ کھٮ۪وان، 300 وہرۍ انہِ آدم علیہ الصلوۃ والسلامس مۄکلٲوِتھ۔ نامِ پاک تہٕ ذاتِ پاک کیٛاہ آسہِ؟ سبحان اللہ۔ سمجھ چھوا یِوان؟ نہ آدم یافتے توبہ، نہ نوح از غرقِ نجینا۔ یُس نامِ پاک انہِ، 6 رٮ۪تن ہٕنٛزِ نوح علیہ الصلوۃ والسلامس ناو، یُس آبس منٛز اوس 6 رٮ۪تن ہِچکولہٕ کھٮ۪وان، 6 رٮ۪تۍ أنِس تہٕ بال لاگٮ۪س۔ نامِ پاک۔ سمجھ چھوا یِوان؟ یہ میں نہیں کہتا، یہ خود کہتے ہیں مولانا جامی۔ مولانا روم چھُس ونان بدل پٲٹھۍ۔ سبحان اللہ۔ یہِ چھُ ونان، نوح علیہ الصلوۃ والسلامس کتہِ لگہِ ہے ناو بال، اگر نہٕ بکار آیاس نامِ پاکِ جناب محمد۔ صلی اللہ۔ یہوے نامِ پاک آو بکار وقتاً فوقتاً سارنٕے۔ وۄنۍ ییٚلہِ یِمو پننہِ وقتہٕ کوٚر تذکرٕ، کیٛاہ کوٚرُکھ؟ تذکرٕ۔ تذکرہ ولادت حضرت رسول اکرم۔ صلی اللہ علیہ وسلم۔ وٕچھِو، حضرت عیسیٰ علیہ السلام آو، قرآن مجید چھُ گواہ، تُلِو قرآن مجید، تُلِو معنی وٕچھِو پانے پٔرِو۔ پانہٕ کٔرِو کوٗشِش۔ حضرت عیسیٰ علیہ السلام آو، لُکو تُل شور، ہے، یہِ کتہِ گوٚو پٲدٕ؟ پروردگارن ووٚن حضرت مریمس، دوٚپنس، ژٕ مہٕ بامبر، یہِ دی جواب۔ وۄنۍ ییٚلہِ أمۍ جواب لوگ دیُن، دوٚپُس، ہے، ژٕ کُس سا؟ بچہِ چھُ ونان اورے، لۄکُٹ بچہِ، یُس امے ساتہٕ چھُ زامُت۔ انی عبد اللہ آتانی الکتاب۔ بہٕ چھُس بندے خدا، بہٕ چھُس بندے خدا۔ مےٚ چھےٚ پروردگارن کتاب تہِ عطا کٔرمٕژ۔ سمجھ چھوا یِوان؟ اور امہِ پتن چھُ قرآن مجید گواہ ونان، ومبشرا برسول یاتی من بعدی اسمہ احمد۔ سبحان اللہ۔ ومبشرا، بہٕ چھُسو آمٕژ خوش خبر ہٮ۪تھ۔ کیٛاہ ہٮ۪تھ؟ سبحان اللہ۔ زٕ وندس، بہٕ چھُسو آمٕژ خوش خبر ہٮ۪تھ۔ ومبشرا، بہٕ چھُسو آمٕژ خوش خبر ہٮ۪تھ۔ ییٚلہِ خوش خبر کٲنٛسہِ ونو، سُہ کیٛاہ گژھِ گژھُن؟ خوش۔ کِنہٕ دۄکھ گژھٮ۪س پیوٚن؟ ہا؟ کِنہٕ دۄکھ پیٚیَس؟ خوش خبر بوٗزِتھ کیٛاہ گژھِ گژھُن؟ خوش۔ اللہ تعالیٰ بوزنٲینو پرٛٮ۪تھ کٲنٛسہِ خوش خبر۔ آمین انشاءاللہ۔ ہا؟ یِم غم چھِ تِمن کٔرِن پروردگار رخصت۔ آمین۔ دپان، ومبشرا برسول، بہٕ چھُسو آمٕژ خوش خبر ہٮ۪تھ۔ یِوان وول چھُ رسولا۔ مبشرا برسول یاتی من بعدی، سُہ یِیو مےٚ پتہٕ، اسمہ احمد، تٔمِس آسن آسمانس منٛز ونان احمد مجتبیٰ۔ محمد۔ ونان احمدِ مصطفیٰ۔ کیازِ؟ سُہ کیٛاہ کرِ، تٔمِس کیازِ ونان احمد؟ سُہ ونہِ لا الہ الا اللہ۔ تُلِو یِم قرآن ہٲیِو مےٚ کُنہِ جایہِ حدیثس منٛز، خدایَن کتٮ۪تھ ووٚن لا الہ الا اللہ پٔرِو؟ یہ میرا مصطفیٰ ہے۔ سبحان اللہ۔ یہِ ووٚن رسول خدایَن۔ صلی اللہ۔ لا الہ الا اللہ۔ کائناتٕکۍ نبیَن ووٚن لا الہ الا اللہ۔ کٔمۍ سۭتۍ؟ ترانہٕ پران۔ خداے سٕنٛدۍ۔ گیٖت کٔمۍ سٕنٛدۍ؟ خداے سٕنٛدۍ۔ وحدانیت کٔمۍ سٕنٛز ونان؟ خداے سٕنٛز۔ ییٚلہِ خدایَن وٕچھ، دوٚپُن، میون محبوب چھُ میٲنۍ ترانہٕ پران۔ تٔمۍ پوٚر تورٕ۔ ہاں؟ وکفیٰ باللہ شہیدا محمد رسول اللہ۔ صلی اللہ۔ دوٚپنس، ژٕ وَنو لا الہ الا اللہ۔ نعرۂ رسالت، علماء اہل سنت۔ دوٚپنس، ژٕ وَنُم لا الہ الا اللہ، بہٕ وَنَے محمد رسول اللہ۔ یِہوٚے بنیٛاو کلمہٕ۔ یِم چھِ زٕ آلو۔ یِم چھِ زٕ آلو۔ اکھ آلو کٔمۍ سُنٛد؟ نبی سُنٛد۔ لا الہ الا اللہ۔ بیٛاکھ آلو کٔمۍ سُنٛد؟ خداے سُنٛد۔ محمد رسول اللہ۔ أتھۍ بنیٛاو کلمہٕ۔ مگر یاد تھٲیزیو، اتھ کلمس تہِ چھُ گۄڈٕ نبی سُنٛدُے آلو۔ سبحان اللہ۔ کلمس تہِ چھُ خداے سُنٛد آلو پتھ۔ سبقت لے گیا مصطفیٰ کا جو کلمہ تھا، مصطفیٰ کی جو پکار تھی، مصطفیٰ کی جو ندا تھی، لا الہ الا اللہ، وہ سبقت لے گئی اور بن گیا لا الہ الا اللہ محمد رسول اللہ۔ سبحان اللہ۔ ٹاٹھیو سمجھزیو کتھ۔ یِم تہِ آیہِ ونان، حضرت عیسیٰ تہِ آو ونان، دوٚپُن، یِوَن وول چھُ، خۄش خبر چھُ۔ گوٚو میٖلاد چھُ نبی سُنٛد آلو، یہِ چھُ خۄش خبر۔ مجلس میٖلادس چھُ اصطلٲحی معنی یی، تذکرۂ ولادت۔ أسۍ آیہِ یور، صُبح پٮ۪ٹھ ووتوٕ تۄہہِ کران نبی سٕنٛدِ ولادتٕچ ذِکر۔ بے شک۔ کہِ نبی کِتھ پٲٹھۍ زاو، کِتھ پٲٹھۍ پرٛتھیاو، کِتھ پٲٹھۍ آو دُنیاہس۔ سمجھ چھوا یِوان؟ بے شک۔ یی ووت صُبح پٮ۪ٹھ بنان۔ اتھ تذکرۂ ولادتس تہِ چھِ ونان اصطلٲحی طرزس پٮ۪ٹھ، یہِ گوٚو میٖلاد۔ سبحان اللہ۔ سمجھ چھوا یِوان؟ وۄنۍ ما چھُ اتہِ شریعتس منٛز خلاف کینٛہہ؟ بوٗزتو۔ وۄنۍ کرو أسۍ سوال، وۄنۍ یہِ کٔمۍ منوو؟ آز چھُ سٲنِس جوانس گژھان سوال بُزرگس، ہے، ژٕ اوسُکھ صُبح پٮ۪ٹھ گوٚمُت میٖلادس؟ قرآنس منٛز چھا؟ خدایَن ووٚنا؟ سُہ خدایَن وَنُن گوٚو بیٛاکھ کتھا، بیٛاکھ گوٚو خداے سُنٛد میٖلاد مناوُن۔ سبحان اللہ۔ بہٕ چھُس وَنان، یِتھ پٲٹھۍ أسۍ چھِنہ تذکرۂ ولادت کران، خدایَن تہِ کوٚر۔ تذکرۂ ولادت کٔمۍ کوٚر؟ خدایَن تہِ، رسول خدایَن تہِ، صلی اللہ۔ انبیاء کرامو تہِ، سابقینو تہِ، ہاں، یِم زن صحابہ کبارو تہِ، محدثینو تہِ، مفسرینو تہِ۔ امہِ مناسبت پر مےٚ آیہِ کریمہ زٕ، بہٕ وَنو معنی تہٕ تُہۍ کٔرزیو سماعت۔ پٔرِو سٲری، ثواب کمٲیِو۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ پروردگار کریم فرماوان، میانہِ ٹاٹھہِ نبی، ژٕ اوسُکھ نا وٕچھان، ژٕ اوسُکھ نا وٕچھان، ییٚلہِ پروردگار کریمن اعلان کوٚر جبرائیلس، دوٚپُن، اے جبرائیل، مےٚ ہسا چھُ پروگرام کرُن۔ کٔمِس کیٛاہ چھُم کرُن؟ کٔمِس کرُن؟ کٔمِس کرُن؟ مےٚ ہسا چھُ پروگرام کرُن، مگر از أنۍ زِ گۄڈٕ سٲری، اکہِ لٹہِ انُکھ سٲری، یِمن تہِ کائناتس یُن چھُ، پیغمبر چھا، اولو العزم چھا، انبیاء چھا، رسول چھا، نبی چھِ، کٲفر چھِ، یہود چھِ، نصرٲنۍ چھِ، مسلمان چھِ، دیندار چھِ، بے دین چھِ، سارنٕے ہٕنٛدۍ روح کرُکھ جمع۔ سٲری روح کٔرِن جمع۔ زٕ پروگرام کٔرۍ خدایَن۔ کٔژ؟ سٲری کرُکھ جمع۔ گۄڈٕنیتھ گوٚو آلو یِمن ونان، الست بربکم۔ سٲری جمع کٔرِتھ فرماوان چھُکھ، پروردگار، کیٛاہ بہٕ چھُس نا تُہُنٛد پروردگار؟ اے روحو، کیٛاہ بہٕ چھُس نا تُہُنٛد خدا؟ یورٕ ٲسۍ روح وٕچھان سٲری۔ جواب دیُت نہٕ کٲنٛسے۔ کٲنٛسے۔ الخصائص الکبریٰ اندر امام سیوطی رحمۃ اللہ علیہ بیان فرماوان، فرماوان، کان محمد صلی اللہ علیہ وسلم رحمت النبی انا اول من قال قالوا بلیٰ۔ سبحان اللہ۔ اے روحو، گۄڈٕنیُک چھُس بٕے، ییٚمہِ گۄڈٕنیُک قالو دیُت قالوا بلیٰ۔ تۄہہِ ییٚلہِ بہٕ وٕچھوس وَنان قالوا بلیٰ، اَدٕ ووٚنوُ تۄہہِ تہِ قالوا بلیٰ۔ سبحان اللہ۔ اَدٕ ووٚنوُ تۄہہِ تہِ قالوا بلیٰ۔ کٲنٛسہِ چھا یاد یہِ؟ أسۍ چھِ آمٕتۍ وعدٕ کٔرِتھ۔ تۄہہِ منٛز ما کٲنٛسہِ یاد؟ اَسہِ چھُنہٕ یہِ تہِ یاد راتھ کیٛاہ کھیٚیاو بَتہٕ۔ اَسہِ چھُ یہِ تہِ مٔشِتھ گوٚمُت۔ مگر سُہ ازلُک وعدٕ چھِ أسۍ مٔشرٲیِتھ آمٕتۍ۔ تَوَے چھُ پروردگارِ کریم بوٗزِن، تۄہہِ سارنٕے کرنٲیِن کعبٕچ زیارت۔ آمین۔ أسۍ ییٚلہِ گژھان چھِنہ خانہ کعبس، پتہٕ چھِ أسۍ استلام کران کوکُن؟ حجرِ اسودس کُن یا بوز دِوان حجرِ اسودس لبیک کٔرِتھ، سمجھ چھِ وَنان؟ أسۍ چھِ تتھ تی ونان۔ سُم سٲری وعدٕ چھِ میثاق آمٕتۍ حوالہٕ تھاونہٕ کتھ؟ حجرِ اسودس منٛز۔ أسۍ چھِ تی ونان، پروردگار، أسۍ چھِ تٔتھۍ وعدس پٮ۪ٹھ یُس أسۍ ازل وعدٕ کٔرِتھ آمٕتۍ۔ اَسہِ ووٚنُے تتہِ تہِ سون پالن ہار پروردگار چھُکھ ژٕے۔ أسۍ چھِ ییٚتہِ تہِ ونان سون پروردگار چھُکھ۔ تِم گٔے بدل یِم وعدس ڈٔلۍ۔ أسۍ ڈٔلی نہٕ پننِس وعدس، وۄنۍ گوٚو اَسہِ مٔشِتھ۔ وٕچھِو، ربیع الاول چھُ نیرن وول، ربیع الثانی چھُ یِوان وول۔ أسۍ کیازِ چھِ دیوانہٕ گٔمٕتۍ پننِس پیٖرس شہنشاہ بغداد شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ؟ یِہوٚے سوال کریاکھ اکہِ دۄہ میٲنِس پیٖرس تہِ، شاہ جیلانس، شیخ سید عبدالقادر جیلانی رحمت اللہ۔ تِمن کریاکھ یی سوال، حضرت، اسہِ ؤنۍتو، تۄہہِ ما سُہ ازلُک وعدٕ یاد؟ أسۍ ہے آمٕتۍ قالوا بلیٰ وعدٕ کٔرِتھ، تۄہہِ ما سُہ یاد؟ اورٕ جواب دِوان، دپان، مےٚ چھُ از تہِ چشمن تل، ییٚلہِ گۄڈٕنیُک آلو دیُت میٲنۍ تاجدارن رسولِ خداین۔ صلی اللہ۔ دٔچھِنۍ کِنۍ اوسُس شاہِ ولایت علی المرتضیٰ، کھووٕرۍ کِنۍ اوسُس بہٕ۔ دپان، پٲدٕ کرن وٲلِس خداے سُنٛد چھُم قسم، میں نے عالم ارواح میں ہی، عالم ارواح میں ہی میں نے اپنے مریدوں کو بھی پہچان لیا تھا۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت، انٹرنیشنل کاروان اسلامی۔ اب دوسری بار، دوٚیِم آلو گوٚو، پروردگار کریمن فرمو، جبرائیل، پروگرام چھُ کرُن، مگر از گژھن نہٕ سٲری آسٕنۍ کینٛہہ۔ یَوٕ ٲسۍ آمٕتۍ ژوٗر تہِ، یَوٕ ٲسۍ آمٕتۍ ولی خدا تہِ، یَوٕ اوس آمُت ابو جہل تہِ، یَوٕ اوس آمُت صدیق اکبر تہِ۔ سمجھ چھوا یِوان؟ یَوٕ ٲسۍ آمٕتۍ لُٹیرٕ تہِ، یَوٕ ٲسۍ آمٕتۍ نیکوکار تہِ، یَوٕ ٲسۍ آمٕتۍ شرٲبۍ تہِ، یَوٕ ٲسۍ آمٕتۍ تقویٰ گُزار تہِ، مگر وۄنۍ نہٕ کینٛہہ۔ از گژھن آسٕنۍ VVIP یٲتۍ۔ از گژھن آسٕنۍ صرف VIP یٲتۍ، یِمن خاص کارڈ آسہِ VVIP ین۔ تِمن دِتِکھ کارڈ۔ انُکھ سا، از گژھن صرف آسٕنۍ 124,000۔ کۭتیاہ؟ 124,000۔ پروردگار کریم چھُس فرماوان، واز پرٕ بہٕ پانے۔ جبرائیل، واز پرٕ بہٕ پانے۔ پانے۔ یِم کٔرِکھ جمع۔ خداین لوٚگ واز پرُن۔ دوٚپُس، پروردگار کریم، موضوع کیٛاہ ٲسہِ؟ سبحان اللہ۔ اگر یہِ کرو، اتھ چھِ ونان میثاقِ نبیین، نبیین ہٕنٛز کٔرٕتھ ژےٚ وۄنۍ بیٛاکھ پروگرام مجلس۔ موضوع کیٛاہ چھُے؟ دپان، موضوع تھاو بہٕ میلادِ مصطفیٰ۔ صلی اللہ علیہ وسلم۔ اور رب العالمین فرماوان، ٹاٹھۍ نبی یاد کر، ژےٚ نہ حض چھُے مٔشِتھ گوٚمُت کینٛہہ۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، ییٚلہِ پروردگارن ہیوٚت نبیَن پۄختہٕ وعدٕ، ہیوٚتمکھ پۄختہٕ وعدٕ۔ کیٛاہ ہیوٚتمکھ؟ پۄختہٕ وعدٕ۔ پۄختہٕ کیُتھ؟ اکھ کاکد چھُ گژھان کُنہِ، ایفیڈیوِٹ گوٚو اکھ، سُہ چھُ پھُٹان۔ اگر زٔمیٖنہٕ کنال کٕنو، ایفیڈیوِٹ بناووس، یہِ چھُنہٕ اصل کاکد۔ اگر ہِبہٕ کروس، مگر یہِ تہِ چھُ کُنہِ ساتہٕ پھُٹان۔ ہاں؟ اصل کاکد گوٚو بَیہِ کرُن۔ کیٛاہ کرُن؟ بَیہِ کرُن۔ اوے چھُ عربی زبٲنۍ ہُنٛد لفظ چھُ وعدہ۔ کیٛاہ چھُ؟ وعدہ۔ اگر خدا ونہِ ہے مےٚ ہیوٚت یِمن وعدہ، عربی لفظ اوس، مگر دوٚپُن نہ، وعدٕ ونہٕ نہٕ بہٕ کینٛہہ، کیٛازِ وعدٕ چھُ کُنہِ ساتہٕ پھُٹان۔ اوے ونان مےٚ ہیوٚت میثاق، اخذ اللہ۔ أسۍ چھِ ونان ہے مےٚ چھِ دِتمٕتۍ ۂژۍ ژٔٹِتھ۔ کتھ چھوا سمجھ یِوان؟ بے شک۔ مےٚ چھِ پنٕنۍ ۂژۍ دِتمٕتۍ۔ ژٔٹِتھ۔ تمیُک مطلب کیٛاہ گوٚو؟ مےٚ چھِ لیکھِتھ دیُتمُت، بہٕ ہٮ۪کہٕ نہٕ پھیٖرِتھ وۄنۍ۔ دپان تیُتھُے ہیوٚتمکھ لیکھِتھ، تیُتھ ہیوٚتُم پیغمبرن لیکھِتھ یُتھ نہٕ پھیٖرِتھ زانٛہہ۔ سبحان اللہ۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ۔ مےٚ دوٚپمکھ اے پیغمبرو، مےٚ دوٚپمکھ بہٕ کرو تۄہہِ عطا نبوت تہِ کرو عطا، رسالت تہِ کرو عطا، اولو العزمی تہِ کرو عطا، کتاب تہِ دِمو، کٲنٛسہِ دِمو زبور، کٲنٛسہِ دِمو تورات، کٲنٛسہِ دِمو انجیل۔ لما آتیتکم من کتاب و حکمت، پتہٕ ووٚنمکھ، ثم جاءکم رسول، پتہٕ سوزن بہٕ تۄہہِ کُن رسول خدا۔ صلی اللہ علیہ وسلم۔ رسول خدا۔ پتہٕ سوزن بہٕ پنُن محبوب تۄہہِ کُن۔ ثم جاءکم رسول، پتہٕ سوزن بہٕ تۄہہِ کُن پنُن پایہِ بوٚڑ رسول۔ ثم جاءکم رسول، کیٛاہ کرنہِ؟ مصدق لما معکم، یہِ کریو تۄہہِ تصدیق، یہِ کریو۔ ہے، آز چھُ فارم برُن پٮ۪وان جوانس نوکری خٲطرٕ کُنہِ جایہِ، أمِس چھِ دپان فارمس ان حض ایٹیسٹ کٔرِتھ۔ بے شک۔ گیزٹڈ افسرس نِش۔ اگر نہٕ ایٹیسٹ ٲسی کٔرِتھ، یہِ چلی نہٕ کینٛہہ۔ حج فارم چھُے ژےٚ برُن، ہے، ان سا کٲنٛسہِ نِش ایٹیسٹ کٔرِتھ، تصدیق کٔرِتھ۔ دپان پروردگار یِمن، یہِ نبی کریو تصدیق، یس یہِ تصدیق کریو، ایٹیسٹ کریو تہٕ سُہ چھُ۔ یہِ ونہِ آدم چھُ صفی اللہ تہٕ چھُ، یہِ ونہِ نوح چھُ نجی اللہ تہٕ چھُ، یہِ ونہِ ابراہیم چھُ خلیل اللہ تہٕ چھُ، یہِ ونہِ اسماعیل چھُ ذبیح اللہ تہٕ چھُ، یہِ ونہِ داوودس خلیفۃ اللہ تہٕ چھُ، یہِ ونہِ موسیٰ چھُ کلیم اللہ تہٕ چھُ، یہِ ونہِ عیسیٰ چھُ روح اللہ تہٕ احمد قادیانیس ونہِ لعنت اللہ تہٕ تی چھُ۔ یس نہٕ یہِ دستخط کرِ تہٕ سُہ چھُنہٕ کِہیٖنۍ۔ سمجھ چھوا یِوان؟ یس یہِ ونہِ یہِ چھُ نبی تہٕ سُے چھُ نبی۔ یس نہٕ یہِ ونہِ، یہِ ونہِ اتھ زبور چھِ کتاب تہٕ چھِ، یہِ ونہِ تورات چھِ کتاب تہٕ چھِ، یہِ ونہِ انجیل چھِ کتاب تہٕ چھِ، یہِ ونہِ صحیفہ چھِ کتاب تہٕ راماینس متعلق ووٚننُے نہٕ ژےٚ کِہیٖنۍ چھُنہٕ۔ اگر آسمان تہِ وایہِ کھالن آب، أسۍ مانو نہٕ کینٛہہ۔ کیازِ تصدیق چھنہٕ یہِ گٔمٕژ۔ یہِ چھُ، یس یہِ تصدیق کرِ۔ مصدق لما معکم، خدا چھُکھ ونان، یس یس یہِ تصدیق کریو، یہِ پیغمبر کریو تۄہہِ تصدیق، یُس بہٕ رسول سوزن، یہِ کریو تۄہہِ تصدیق، تۄہہِ کیٛاہ چھُ کرُن اورٕ؟ لتؤمنن بہ، تُہۍ أنۍزیو ایمان أمِسٕے تاجدارس۔ سبحان اللہ۔ تُہۍ أنۍزیو ایمان، لتؤمنن بہ ولتنصرنہ، ایمان أنۍزیو أمِسٕے تاجدارس۔ تُہۍ أنۍزیو أمِسٕے ایمان، بیٚیہِ کٔرۍزیو أمِس مدد، أمِس پتہٕ پتہٕ روٗزۍزیو، تُہۍ روٗزۍزیو أمِسٕے پتہٕ پتہٕ۔ لتؤمنن بہ ولتنصرنہ، أمِس کٔرۍزیو مدد، أمِس پتہٕ پتہٕ روٗزۍزیو۔ اگرچہِ مےٚ تۄہہِ آسہِ حکوٗمت دِژمٕژ، تۄہہِ آسہِ پنٕنۍ شریعت چلان، تۄہہِ آسہِ پنٕنۍ نبوت چلان، تۄہہِ آسہِ پنٕنۍ رسالت چلان، اگر مےٚ یورٕ سوٗزوٗ رسول خدا، صلی اللہ۔ پنٕنۍ شریعت تھٲیزیو ؤٹتھٕے، پنُن طریٖقہٕ تھٲیزیو ؤٹتھٕے، پنٕنۍ نبوت تھٲیزیو بالایہِ طاق۔ لوٚت پٲٹھۍ، اے آدم، ژٕ آسکھ لُکن دعوت دِوان، لا الہ الا اللہ آدم صفی اللہ۔ اے نوح، ژٕ آسکھ لُکن دعوت دِوان، پٔرِو سا لا الہ الا اللہ، نوح نجی اللہ۔ اگر یورٕ ہوو یہِ پیغمبر، پنُن کلمہٕ تھٲیزیو ؤٹتھٕے، پانہٕ تہِ پٔرزیو لا الہ الا اللہ محمد رسول اللہ۔ سبحان اللہ۔ پانہٕ تہِ پٔرزیو أمۍ سُنٛدُے کلمہٕ، أمۍ سٕے تاجدار سُنٛد۔ سمجھ چھوا یِوان؟ توے پیوٚو سارنٕے۔ حضرت سلیمان علیہ الصلوۃ والسلامن کٔر سٲرسٕے رویہِ زٔمیٖنس پٮ۪ٹھ حکوٗمت، مگر توتہِ چھُ سٲنِس پایہِ بٔڑِس پیغمبر سُنٛدُے غلام۔ سبحان۔ شاہ سلیمان ژےٚ چاکر، یوسف مصر اخضر۔ شاہ سلیمان ژےٚ چاکر، یوسف مصر اخضر۔ کہنا چانہِ انہارو عالمٕکۍ تاجدارو۔ کہنا چانہِ انہارو عالمٕکۍ تاجدارو۔ دلبرو، دل قرارو، عالمٕکۍ تاجدارو۔ سر بہٕ ترٛاوَے برستن، پلہٕ بیمار جل جل، چانی اکہِ دیٖدارو۔ فرماوان، "لتؤمنن بہ ولتنصرنہ"، ییٚلہِ یہِ پایہِ بوٚڑ پیغمبر تۄہہِ کُن یی، أمۍ سٕے أنۍزیو ایمان، اُہُنٛدُے کلمہٕ پٔرۍزیو، أمۍ سٕے پتہٕ پتہٕ أمِس کٔرۍزیو مدد۔ کمن ونان؟ جوابٕے چھُو نہٕ دِوان۔ پیغمبر۔ پیغمبرن۔ یِم چھِ سٲری پیغمبر۔ عالمِ ارواحس منٛز وعظ خوان چھُ ذاتِ پاکہِ حضرت اللہ جل۔ توے اوسُس ونان امیٖرِ خسرو۔ سبحان اللہ۔ خدا خود میٖرِ مجلس بود، اندر لامکاں خسرو۔ محمد شمع محفل بود، شب جایی کہ من بود۔ سبحان اللہ۔ ہے، اتہِ اوس میٖرِ مجلس پانہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ میٖرِ مجلس کٔمِس چھِ ونان؟ مہرازس۔ کٔمِس ونان؟ مہراز۔ مہراز کُرسی پٮ۪ٹھ بِہتن، سُہ چھُ تتٮ۪تھ تہِ مہرازے۔ پتھرِ کنہِ بِہتن تہٕ سُہ چھُ تتٮ۪تھ تہِ مہرازے۔ مہرازے۔ اور مجلس چھےٚ شروع گژھان مہراز سٕنٛدِ پٮ۪ٹھے۔ اینڈ تہِ کتٮ۪تھ گژھان؟ مہراز سٕنٛدِ پٮ۪ٹھ۔ آز چھِنہ سٲنۍ جوان آسان پریشان، آب اوس دیُن مہرازس، شروع کتہِ پٮ۪ٹھ کرو؟ یہِ چھِنہ تسبیح آسان، یتھ چھُ اکھ پھوٚل آسان بوٚڑ۔ اتھ چھِ ونان یتھ بٔڑِس پھٔلِس امام۔ کیٛاہ چھِس ونان؟ امام۔ یتھ بٔڑِس پھٔلِس چھِ ونان امام۔ وۄنۍ ونہِ مےٚ تۄہہِ منٛز کانٛہہ، یہِ تسبیح چھا گۄڈٕنیُک کِنہٕ یہِ چھُ ٲخری؟ یہِ چھا گۄڈٕنیُک کِنہٕ یہِ چھُ ٲخری؟ یہِ چھُ گۄڈٕنیُک تہِ تہٕ ٲخری تہِ۔ سمجھ چھوا یِوان؟ بے شک۔ آ، ییٚتٮ۪تھ ژٕ شروع کرکھ، مہراز بِہتن ہُتٮ۪تھ دروازس نِش، چھُ اتٮ۪تھ تہِ مہرازے۔ مجلس چھےٚ شروع گژھان اتے پٮ۪ٹھ۔ سمجھ چھوا یِوان؟ ٹاٹھیو عزیزو، زوٚن تھٲیزیو۔ وۄنۍ ییٚلہِ یِہوٚے تاجدار آسہِ، أمۍ سٕنٛز آسہِ مجلس، میٖرِ مجلس چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مگر شمع محفل چھُ، موضوع چھُ جناب محمد عربی صلی اللہ۔ شوٗبدار کۭژاہ آسہِ یہِ مجلس۔ سبحان اللہ۔ فرماوان چھُکھ رب العالمین، یوٚتام مون ساروٕے، "لتؤمنن بہ ولتنصرنہ"، ایمان أنۍزیو أمۍ سٕے، أمۍ سٕے کٔرۍزیو مدد۔ خدا چھُکھ بیٚیہِ فرماوان، "قال أأقررتم وأخذتم على ذلكم إصري"، اے پیغمبرو، تیار چھُوا، اقرار چھُوا کران؟ کیازِ بار چھُو گوٚب۔ خدا چھُکھ فرماوان، بار چھُ گوٚب۔ تۄہہِ تہِ وَنو بہٕ وٕنۍ، تۄہہِ تہِ وَنو بہٕ وٕنۍ۔ بار چھُو گوٚب۔ ییٚتہِ ییٚلہِ نٮ۪بر نیٖرِو نا، واریاہ پامہٕ چھو رٹنہِ۔ تیار چھُوا؟ ذاتہٕ خٲطرٕ نہٕ کینٛہہ، خدایس تہٕ رسوٗلِ خدایہِ سٕنٛدِ خٲطرٕ۔ صلی اللہ علیہ وسلم۔ کیازِ وہ جانتے ہیں، ہم جانتے ہیں۔ سُہ زانہِ میون بابا کیٛاہ پکان چھُ یور۔ غلام رسول حامد۔ سبحان اللہ۔ کۭژن لیکن تہٕ تھۄکن چھُ پٮ۪وان سیٖنہٕ دارُن۔ یی خدا فرما، "وَأَخَذْتُمْ عَلَى ذَلِكُمْ إِصْرِي"، بار چھُو گوٚب۔ پیغمبرو، رسول خدای سٕنٛز یہِ ضمانت نِنۍ۔ نبی نبی کرُن چھُو نہٕ سہل کتھ۔ کینٛہہ۔ ییٚتی ؤنۍزیو، ییٚتی تیار چھُوا؟ قَالَ أَإِقْرَرْتُمْ، اقرار چھُوا کران؟ ساروٕے دیُت بیک زبان جواب۔ قَالُوا أَقْرَرْنَا۔ پروردگار، اسہِ یہِ بنراون تہِ تہِ۔ اسہِ یہِ بنراون تہِ تہِ۔ نوح علیہ الصلوۃ والسلام سٕنٛدۍ روحن دیُت آلو۔ پروردگار، 950 ؤرین لاین مےٚ کنہِ۔ کالہٕ کٮ۪ن زخم آسن وُنہِ أتھۍ کرٛوٗڈٲنی۔ صُبحس آسن تِمنٕے زخمن بیٚیہِ کنہِ لایان۔ بہٕ چھُس تیار۔ بہٕ چھُس تیار۔ حضرت ابراہیم، پروردگار، مےٚ تراون نارس۔ بہٕ چھُس تیار۔ حضرت اسماعیل، پروردگار، مےٚ لاگناون مٲلِس مول لاگٮ۪م شراکھ ۂٹِس۔ بہٕ چھُس تیار۔ حضرت زکریا پیغمبر، پروردگار، مےٚ تراون وجود۔ بہٕ چھُس تیار، بہٕ چھُس تیار۔ کیازِ یہِ چھُنہٕ لوٚت بار۔ سمجھ چھُوا یِوان؟ معراج صٲبا، یہِ چھُنہٕ لوٚت بار کینٛہہ نبی نبی کرُن۔ ژےٚ وَننے بدعتی تہِ، ژےٚ وَننے میٖلاد تہِ، ژےٚ وَننے حلوٕ خور تہِ، ژےٚ وَننے ژوٗرِم کھٮ۪وَن وول تہِ، ژےٚ دِنے پامہٕ تہِ، مگر تیار روز۔ ذاتہٕ خٲطرٕ نہٕ کینٛہہ، یہِ چھُے سورُے تُلُن یہِ بار نبی سٕنٛدِ خٲطرٕ۔ تیار چھُکھا؟ ساروی ووٚن، قَالُوا أَقْرَرْنَا۔ پروردگار، أسۍ چھِ تیار۔ اور چھُ خدا فرماوان، قَالَ فَاشْهَدُوا، روٗزِو اکھ أکِس شٲہِد۔ گۄڈٕ روٗزِو اکھ أکِس گواہ، کیازِ اتھ پننِس اقرارس۔ قَالَ فَاشْهَدُوا وَأَنَا مَعَکُم مِّنَ الشَّاہِدِیٖن۔ تُہۍ روٗزِو اکھ أکِس گواہ۔ اے آدم، ژٕ روز شیٖث پیغمبرس گواہ، شیٖث پیغمبر روزِ نوحس گواہ، نوح روزِ ابراہیمس گواہ، ابراہیم روزِ دانیالس گواہ، دانیال روزِ زکریاہس گواہ، زکریا روزِ یحییٰہس گواہ۔ اکھ أکِس روٗزِو گواہ۔ وَأَنَا مَعَکُم مِّنَ الشَّاہِدِیٖن۔ بہٕ روزٕ تۄہہِ سارنٕے گواہ۔ سبحان اللہ۔ بہٕ روزٕ سارنٕے گواہ۔ پتہٕ اوس نا ونان، وکیل پیٚیہِ مٕڈٕ پہن۔ نتہٕ چھُ سون کیس تیوٗتاہ زورور۔ میانہِ کنۍ چھُ خۄدا، اگر مُقدِم آسہِ کُنہِ جایہِ چلان، اللہ تعالیٰ دِیِن عدالت وانو نِش نجات۔ آمین۔ اگر مُقدِم آسہِ کٲنٛسہِ چلان، مگر گواہ آسہِ سُے یُس جج چھُ۔ اگر ججی آسہِ گواہ، وَن تس کیٛاہ پرواے چھُ؟ اگر ہورٕ خبر کۭتیاہ اپُزیر تہِ گژھن کھڑا، مگر ججس چھنہٕ اصلیت پَیی، کیازِ گواہ کُس چھُ؟ جج چھُنہٕ حض؟ اسہِ چھِ پَے احکم الحاکمین چھُ ذاتِ پاکہِ حضرت، اتھ پٮ۪ٹھ چھُنہٕ اسہِ ایمان۔ ججن ہُنٛد جج چھُ سُے، ٲخری حتمی فٲصلہٕ کرن وول چھُ ذاتِ پاکہِ حضرت۔ مگر ییٚلہِ خۄداے آسہِ فرماوان سورہ آلِ عمران آیت نمبر 81 منٛز، فرماوان آسہِ، "قَالَ فَاشْهَدُوا وَأَنَا مَعَکُم مِّنَ الشَّاہِدِیٖن"، تُہۍ روٗزِو اکھ أکِس گواہ، اور جج ٲسِتھ روزٕ بہٕ تہِ گواہ۔ کیازِ یہ عام بات نہیں، مقدمہٕ چھُنہٕ عام کینٛہہ، کیس چھُنہٕ کمزور کینٛہہ۔ یہ میرے مصطفیٰ کے میلاد کا مسئلہ ہے۔ رسول خدای سٕنٛدِ میلادُک چھُ مسئلہٕ۔ کیازِ اتھ منٛز ووٚن مےٚ، "ثم جاءکم رسول"، مےٚ دیُت وعدٕ بہٕ سوزن رسول خدا۔ وۄنۍ ییٚلہِ جج آسہِ گواہ، سمجھ چھوا یِوان؟ ییٚلہِ خدا ییٚمہِ اَنٛدٕ آسہِ، ییٚمہِ اَنٛدٕ پروردگار آسہِ، تس کیٛاہ پرواے چھُ؟ "وَأَنَا مَعَکُم مِّنَ الشَّاہِدِیٖن"، دپان چھُ، بہٕ تہِ روزٕ وۄنۍ گواہنٕے منٛز۔ بہٕ تہِ روزٕ نبی سٕنٛدِ خٲطرٕ روزٕ بہٕ پانے گواہ۔ سبحان اللہ۔ نتہٕ چھُس جج، مگر فٲصلہٕ کرُن مے۔ مگر أمِس پاے پننِس حبیب سٕنٛدِ خٲطرٕ روزٕ بہٕ گواہ تہِ، بہٕ دِمہٕ گوٲہی تہِ۔ امہِ پتہٕ فرماوان سورہ آلِ عمران آیت نمبر 82، یہِ بوٗزِو غورٕ سان۔ "فَمَن تَوَلَّىٰ بَعْدَ ذَٰلِكَ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ"۔ برخاست چھو مےٚ مجلس کرٕنۍ، خدا فرماوان، بہٕ کرٕ مجلس برخاست، سب چلے جاؤ، پن پننِس وقتس منٛز سوزو تۄہہِ دُنیاہس، نبوت تہِ دِمو، رسالت تہِ دِمو، کتاب تہِ دِمو، مگر اتھ پننِس وعدس پٮ۪ٹھ روٗزیو ڈٔٹِتھ۔ میلاد چہِ مجلس منٛز ژوو، ییٚتہِ کوٚروٕ نبی نبی، ییٚتہِ کوٚروٕ نبی نبی۔ نبی نبی۔ نٮ۪بر کُن ییٚلہِ واتکھ پۄپھترٮ۪ن پِترٮ۪ن نِش، یُتھ نہٕ تتٮ۪تھ وۄگہٕ ڈُلُن دِکھ، یہِ نہٕ ڈُلہٕ کوٗٹ بنکھ، یُتھ نہٕ دۄن کھراون پٮ۪ٹھ روزکھ۔ یہِ چھُنہٕ ژےٚ ونان، پیغمبرن ونان خدا۔ "فَمَن تَوَلَّىٰ بَعْدَ ذَٰلِكَ"، یہِ نہٕ ییٚتہِ نیٖرِتھ پننِس وعدس ڈٔلِو، "فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ"، تیٚلہِ وٕچھٕ نہٕ بہٕ تُہنٛدِ پیغمبری کُن کینٛہہ، تیٚلہِ لیکھو فاسقن سۭتۍ، فاسقہٕ سٕنٛز جاے چھےٚ جہنمس منٛز۔ استغفر اللہ۔ تۄہہِ پیغمبری کُنتھ، تُہۍ چھِو رسول تہٕ تُہۍ چھِو نبی۔ اگر ییٚتہِ نیٖرِتھ وعدس ڈٔلِو، ییٚتہِ وَنو، "ہم تمہارے ساتھ ہیں"۔ خانہ خداس منٛز چھُو نعرٕ دِوان، "ہم تمہارے ساتھ ہیں"۔ ہوٚتٮ۪تھ وٲتِو ہُہ نٮ۪بر کُنتھ، پتہٕ وَنان، "ہتا ٲسۍ أسۍ مجبوٗر، توے گٔیے، نتہٕ کتہِ گژھہاو أسۍ اور۔" اگر نٮ۪بر نیٖرِتھ ادلہِ بدل وَنو، قرآن مجید کھوٗلِو، کھوٗلِو سورہ آلِ عمران آیت نمبر 82۔ پروردگار پیغمبرن ونان، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے، أسۍ چھِنہٕ شُمارسٕے۔ پیغمبرن دپان، دپان چھُکھ، تیٚلہِ وٕچھو نہٕ بہٕ پیغمبر چھُ۔ فاسقن سۭتۍ لیکھو، جہنمس برو۔ اگر أمِس نبی سٕنٛدِس اتھ وعدس ییٚتہِ گٔژھِتھ ڈٔلِو۔ وقت گوٚو گُزران۔ پروردگار کریمن نیوٗ اعلان کٔرِتھ، مجلس گٔے برخاست۔ رب العالمینن کٔرۍ فرشتہٕ پٲدٕ، اتی نیوٗ پروردگارن اعلان کٔرِتھ، "یا ملائکۃ انی جاعل فی الارض خلیفہ"۔ اے ملکو، مےٚ چھُسو زمینس پٮ۪ٹھ بناون وول پنُن خلیفہ، پنُن۔ انی جاعل فی الارض خلیفہ، مےٚ چھُ زمینس پٮ۪ٹھ بناوُن۔ پنُن خلیفہٕ۔ مےٚ چھُ پنُن خلیفہٕ بناوُن زٔمیٖنس پٮ۪ٹھ۔ اب یہ خلیفہ کیا ہوتا ہے؟ سمجھ زیو۔ خلیفہ چھُ خلفہٕ منٛز درٛامُت، چھُ خلفُک مشتق۔ سمجھ چھُوا یِوان؟ خلیفہ خلف سے نکلا ہے۔ خلف معنی نٲیِب۔ اتھ چھِ ترٛےٚ معنی لیکھِتھ لُغتس منٛز۔ اتھ چھُ اکھ معنی لیکھِتھ نایب۔ کیٛاہ؟ بیٛاکھ معنی چھُ اتھ لیکھِتھ دوسرا۔ لُغتس منٛز چھُ اتھ بیٛاکھ معنی لیکھِتھ دوسرا۔ بیٛاکھ معنی چھُ اتھ لیکھِتھ پیچھے۔ کیٛاہ چھُس لیکھِتھ؟ پیچھے۔ اگر خدا ونان مےٚ چھُ بناوُن پنُن نٲیِب، پنُن خلیفہٕ، اگر پٔتِم معنی کڑوس، خلف معنی گوٚو پیچھے، پتہٕ کنیُک، یُس پتہٕ کنہِ روزِ، یُس پتہٕ کنہِ روزِ۔ اگر سُہ معنی کڑوس، تہٕ تیٚلہِ چھُ یہِ اپٲرۍ تہِ خدایس سۭتۍ چھُنہٕ یہِ نسبت تھاوان کینٛہہ۔ کیازِ؟ خدایس نہ چھُ آگے، نہ پیچھے، نہ چھُ تس دائیں، نہ چھُ تس بائیں، نہ چھُ تس اوپر۔ نیچے۔ یِم چھِ سٲری کس؟ مخلوقس، خالقس چھِنہٕ یِم چیٖز آسان کینٛہہ۔ خالق چھُ آسان یِمو چیٖزو نِش ماورا، بے نیاز۔ سمجھ چھُوا یِوان؟ اکہِ دۄہ وَنیٛاکھ سٲنِس امامس، سٲنِس امامس حضرت نعمان بن ثابت، امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہس، أمِس ووٚن أکۍ مجوسین، آتش پرستن أکۍ، دوٚپنس، "اے امام، مےٚ چھُ سوال، مےٚ چھُ سوال۔" یہِ چھُ کُرسی پٮ۪ٹھ بِہِتھ۔ دوٚپنس، "کیٛاہ سوال چھُ؟" دوٚپنس، "مےٚ وَن، خدا کیٛاہ چھُ وٕنکیٚس کران؟" اللہ۔ گۄڈٕنیُک سوال چھُ، وَن سا، خدا کیٛاہ چھُ وٕنکیٚس کران؟ دوٚپنس، "ٹھیٖک چھُ۔" امام اعظم صٲبن ووٚنُس، "وۄتھ تھوٚد۔" یہِ ووٚتھ کُرسی پٮ۪ٹھ تھوٚد، امام اعظم صٲب بیوٗٹھ۔ فرمونس، "سُہ چھُے ژےٚ والان تہٕ مےٚ چھُ کھالان۔" سبحان اللہ۔ سمجھ چھُوا یِوان؟ دوٚیِم، وَن سا بیٚیہِ کیٛاہ چھُ سوال؟ دوٚپنس، "مےٚ چھُ سوال، وَن خدا کوکُن چھُ وٕنکیٚس وٕچھان؟ تٔمِس کوکُن چھِ نظر؟" امام اعظم صٲبن فرمو، "انہِ گٹہٕ چھےٚ ییٚتٮ۪تھ، زٲلِو شمع۔" شمع زولُکھ۔ فرموس، "مےٚ وَن تہٕ یہِ شمع کوکُن چھُ وٕچھان؟" دوٚپنس، "یہِ حض چھُ ژۄپور وٕچھان۔" دوٚپنس، "میون خدا تہِ چھُ ژۄپور وٕچھان۔" سبحان اللہ۔ تس چھُ نوٗرٕے نوٗر۔ سُہ چھُ ژۄپور وٕچھان۔ پروردگار چھُ جہتو نِش پاک۔ پروردگار کریمس جہت گنڈٕنۍ، یہِ چھُ کفر۔ سمجھ چھُوا یِوان؟ رب العالمینس متعلق یہِ تصور کرُن، ہے خدایس اوس دٔچھِنۍ کِنۍ یا خدایس اوس، یِتھ پٲٹھۍ مےٚ ووٚن اوتانۍ نبی صٲبس، غوث الاعظم ونان، رسول خدایس اوس دٔچھِنۍ کِنۍ حضرت علی المرتضیٰ، کھووٕرۍ کِنۍ اوسس بہٕ۔ اگر یہِ لفظ کرو استعمال خدایس متعلق، یہ کفر ہے۔ کیازِ خدایس نہ چھُ دٔچھُن، نہ چھُس کھووُر، نہ چھُس بُتھِ تہٕ نہ چھُس پتہٕ۔ گوٚو ییٚلہِ نہٕ کِہیٖنۍ چھُ، جہتو نِش چھُ پاک، سمتو نِش چھُ پاک، ڈائریکشنو نِش چھُ پاک ذاتِ پاکِ حضرت اللہ جل شانہ۔ گوٚو تیٚلہِ ہٮ۪کو نہٕ یہِ لفظ استعمال کٔرِتھٕے خدایس متعلق خلف، کیونکہ خدا کے پیچھے نہیں ہوتا ہے۔ بیٛاکھ معنی چھُ اتھ دوسرا۔ کیٛاہ چھُس؟ خلفس چھُ بیٛاکھ معنی دوسرا۔ یہِ تہِ ہٮ۪کو نہٕ خدایس متعلق استعمال کٔرِتھ کینٛہہ، کیونکہ خدا چھُ یکتا۔ خدا چھُ، سُہ چھُ تیوٗت یکتا، تیوٗت یکتا۔ ڈاکٹر اقبال رحمت اللہ علیہ اوس فرماوان، "ذرہ ذرہ میں خدائی دیکھو، ہر بت میں شان کبریائی دیکھو، اعداد اگر مختلف ہے باہم، ہر ایک میں مگر اکائی دیکھو۔" سبحان اللہ۔ دپان نادان، ژٕ کیٛازِ چھِ خداے سٕنٛز توحیٖد زٲنمٕژ؟ دپان اکھ تہٕ اکھ گوٚو زٕ، اکھ تہٕ اکھ گوٚو زٕ۔ ژٕ کیٛازِ زَس کُن وٕچھان؟ ژٕ وٕچھ أکسٕے کُن۔ ییٚلہِ اتھ کرو بیٚیہِ جمع اکھ، ادٕ بنہِ ترٛےٚ۔ تتھ کرو جمع بیٚیہِ اکھ، ادٕ بنہِ ژور۔ سورُے بنہِ، مگر کمہِ سۭتۍ بنہِ؟ اکہِ سۭتۍ۔ ژٕ وٕچھ تہٕ أکسٕے کُن، ژٕ وٕچھ أکسٕے کُن۔ پتہٕ لبان ژٕ سُہ ہر اکھ پرٛٮ۪تھ کُنہِ جایہِ منٛز۔ ذرہ ذرہ میں خدائی دیکھو، ہر بت میں شان کبریائی دیکھو۔ پتہٕ لبہان ژٕ ادٕ پرٛٮ۪تھ کُنہِ جایہِ ذاتِ پاکہِ حضرت۔ اللہ۔ سمجھ زیو زُو پنُن ونٛدس کتھ۔ اتٮ۪تھن بیٛاکھ معنی چھُ اتھ خلف، گوٚو نٲیِب۔ خدایس چھُنہٕ دوسرا کینٛہہ۔ اگر خدایس دوسرا آسہِ ہے، تیٚلہِ دپہاو أسۍ گۄڈٕنِکِس نِش درٛاے نہٕ کٲم کینٛہہ، خبر دوٚیمِس نِش ما نیرِ۔ ہاں؟ نعوذ باللہ، یہِ چھُ شرک، کیونکہ خدا چھُ وحدہ لا شریک۔ سون یہِ ایمان چھُنا یِہوٚے، سُہ چھُ وحدہ لا شریک۔ لا شریک۔ بیٛاکھ معنی چھُ خلفس نٲیِب۔ کیٛاہ چھُ؟ لٲگِتھ۔ رب العالمین فرماوان، إني جاعل في الأرض خليفة۔ مےٚ چھُ بناوُن زٔمیٖنس پٮ۪ٹھ پنُن۔ اگر پنُن نٲیِب آسہِ، یہِ کُہُنٛد چھُ، یہ آپ کو اب معلوم ہو جائے گا۔ یہِ پنُن نٲیِب دٔپِتھ کیٛاہ گوٚو؟ پنُن نٲیِب۔ پنُن نٲیِب دٔپِتھ کس چھُ یہِ ونان نٲیِب؟ نٲیِب چھِ ونان تمہِ ساتہٕ، نٲیِبہٕ سٕنٛز کٲم چھےٚ توٚتام چلان، اگر تحصیلدار چھُنہٕ وُنہِ آمُت کینٛہہ، وُنہِ چھُنہٕ تٔمۍ چارج روٚٹمُت کینٛہہ، وُنہِ چھُنہٕ تٔمۍ دفتر سنبھولمُت کینٛہہ، تام چھِ کٲم چلاوان نٲیِب تحصیلدار۔ کتھ چھُوا سمجھ یِوان؟ امام صٲب چھُ، امام چھُ، مگر وُنہِ آو نہٕ سُہ کینٛہہ۔ تام چھُ چلاوان کٲم کُس؟ نٲیِب۔ نٲیِب امام۔ تام چلاوان کٲم۔ تام چلایہِ کٲم نٲیِب امام۔ امام الانبیاء چھُ وُنہِ یِنَے۔ سبحان اللہ۔ تام آو نٲیِب صٲب۔ سمجھ چھوا کتھ یِوان؟ بے شک۔ فرشتوں سے کہہ رہے تھے آدم، جسے سجدہ ہوا ہے میں نہیں ہوں۔ فرشتوں سے کہہ رہے تھے آدم، جسے سجدہ ہوا ہے میں نہیں ہوں، یہ مسجد ملائکہ کا یار ہے جو آدم میں بھی سما جاتا ہے، جو کبھی آدم کو پرتو دکھاتا ہے، کبھی نوح کو پرتو دکھاتا ہے۔ سبحان اللہ۔ نوح علیہ الصلوۃ والسلامس تہِ کھسے نہٕ ناو کُنُے۔ ز جودی، مولانا روم رحمت اللہ علیہ چھِس ونان، ہاے ہاے ہاے۔ ز جودی گر نگشتے راہ مفتوح، بجودی کی رسیدے کشتی نوح۔ دپان نوح علیہ الصلوۃ والسلام سٕنٛز ناو آسہِ، سۄ آسہِ وُنہِ تہِ سمندرسٕے منٛز دکہٕ کھٮ۪وان۔ سۄ آسہِ وُنہِ تہِ دکے کھٮ۪وان۔ اگر نہٕ تٔمِس تہِ دستگیری کرنہِ آیاو، نایہِ منٛز اگر نہٕ لیچھان نمس نامِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اگر نامِ محمد را نیاوردے شفیع آدم، نہ آدم یافتے توبہ، نہ نوح از غرق نجی نا، نہ ایوب از بلا راحت، نہ یوسف حرمت و حشمت، نہ عیسیٰ دم عیسیٰ، نہ موسیٰ آں ید بیضا۔ سبحان اللہ۔ مےٚ ہسا چھُ سوزُن، ہے، مےٚ ہسا چھُ سوزُن نٲیِب۔ پروردگارن بنوو سیدنا آدم علیہ الصلوۃ السلام۔ آدم علیہ السلام چھُ کٲم تہِ چلاوان، اکھ نظر چھُ پوٚت دٔچھُن کھووُر دِوان۔ کیازِ؟ خداین چھُ ازلُک وعدٕ کوٚرمُت، یہِ ما چھِ سٲنۍ پٲٹھۍ؟ ہاں، اسہِ گوٚو کالُک بتہٕ تہِ مٔشتٕے۔ یِمن گوٚو نہٕ سُہ ازلُک وعدٕ مٔشِتھ کینٛہہ۔ یِمن چھےٚ نظر۔ اسہِ چھُ پروردگارس برونٛٹھ کنہِ لیکھِتھ دیُتمُت، میثاق دیُتمُت۔ اسہِ چھُ دیُتمُت پروردگارس وعدٕ۔ تٔمۍ چھُ دوٚپمُت، ثم جاءکم رسول، بہٕ سوزن تۄہہِ کُن پنُن رسول، لتؤمنن بہ۔ آدم علیہ الصلوۃ والسلام چھُ دعوت دِوان، نوح علیہ السلام چھُ لُکن دعوت دِوان، یا ایھا الناس قولوا لا الہ الا اللہ، نوح نجی اللہ۔ اکہِ اَنٛدٕ چھُ ونان لُکن، ہے، پٔرِو میون کلمہٕ۔ اَتہِ بیٚیہِ اَنٛدٕ چھُ نظر دِوان دٔچھُن کھووُر۔ کیازِ خداین چھُ ووٚنمُت، ثم جاءکم رسول۔ اگر خداین سُہ پیغمبر سوٗز، تیٚلہِ چھُ مےٚ پنُن کلمہٕ تھاوُن بنٛدٕے بالایہِ طاق۔ تیٚلہِ چھُ مےٚ پرُن کلمہٕ محمد رسول اللہ۔ کیازِ تیٚلہِ چھُ مےٚ أمۍ سُنٛدُے کلمہٕ پرُن پانس تہِ تہٕ مےٚ تہِ روزُن پتہٕ پتے۔ مےٚ چھُ ازلٕے لیکھِتھ دیُتمُت۔ حضرت نوح علیہ الصلوۃ والسلام لُکن وعظ پران، سٲری پیغمبر وٲتۍ پن پننِس دورس منٛز پران، مگر سارنٕے یِہے فکر دامنگیر از نتہٕ از انہِ تشریف جناب محمد رسول اللہ۔ کیازِ پروردگارن چھُ وعدٕ کوٚرمُت۔ کیٛاہ وعدٕ؟ دوٚپُن، ثم جاءکم رسول۔ سمجھزیو حض کتھ، کتھ سمجھزیو زُپن ونٛدس۔ تِمن کیٛاہ ووٚنُن؟ بہٕ سوزن تۄہہِ کُن، بہٕ سوزن تۄہہِ کُن۔ مگر پیغمبر روٗزِ یِوان، سوٗزُن نہٕ کینٛہہ۔ خداین اوس وعدٕ کوٚرمُت قرآنس منٛز، ثم جاءکم رسول، سورہ آل عمرانس منٛز، ہُمن چھُ دوٚپمُت 1,23,999ن، بہٕ سوزن تۄہہِ کُن رسول۔ مگر سورہ توبہس منٛز ونان خدا، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ اسہِ دپا، بتحقیق سوٗز مےٚ تۄہہِ کُن رسول۔ سبحان اللہ۔ وعدٕ کمن اوس؟ پیغمبرن۔ کمن اوس؟ پیغمبرن۔ تُہۍ چھِوا یِتھی شریفٕے کِنہٕ مےٚ یِتھی چھِو لاگان؟ یِتھی چھِو حظ؟ اللہ تعالیٰ تھٲینو شرافت قٲیِم۔ آمین۔ اَکہِ لَٹہِ ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ محبت سان ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ ہے پیغمبرن چھُ وعدٕ، ثم جاءکم رسول، اسہِ ما چھُ؟ اسہِ ما اوس وعدٕ پادٕ کانٛہہ؟ اسہِ اوس سیوٚدُے، الست بربکم، کیٛاہ بہٕ چھُسا تُہُنٛد خۄدا؟ اسہِ ووٚن قالوا بلیٰ تہٕ نیٖرتو۔ وۄنۍ جنتس گٔژھتو یا جہنمس گٔژھتو، سُہ گژھِ پگاہ فٲصلہٕ۔ مگر ہُمن چھُ حساب، یہِ چھُ دوٚیمٮ۪ن، تِمن چھُ وعدٕ خۄدایَن کوٚرمُت۔ ثم جاءکم رسول، بہٕ سوزن تۄہہِ کُن۔ اسہِ سۭتۍ اوس نہٕ وعدے کانٛہہ۔ تِمن کُن اوس سوزُن، سوزُن کس کُن؟ اسہِ کُن۔ سوزُن اسہِ کُن۔ اسہِ دوٚپُن، لقد جاءکم رسول من انفسکم۔ مےٚ سوٗز تۄہہِ کُن رسول بتحقیق، ہاں، یہِ چھُ تۄہے منٛز۔ مسلہٕ گوٚو، خۄدایس گوٚو نہٕ نعوذ باللہ ادلہِ بدل کینٛہہ۔ وعدٕ اوس یِمن سۭتۍ، سوزُن اسہِ کُن۔ اور یاد تھٲیزیو، لا تبدیل لکلمات اللہ، پروردگار کریم چھُنہٕ لفظ پھِران۔ اسہِ اوس نہٕ وعدے کانٛہہ۔ انسانیت ٲس شرمندٕ گٔمٕژ، انسانیت ٲس ژھیٚنمٕژ تہٕ رنیمٕژ، انسانیت ٲس رسوا گٔمٕژ۔ انسان اوس صرف شکلے یوت روٗدمُت انسان۔ شکلہِ چھُس انسان، مگر انسانیت نِش بے خبر۔ بے خبر۔ ہا مت امتحان امہِ شکلہِ مت مندچھاوتم۔ انسان اوس باسان انسان، اوس یہِ جانور سٕنٛدِ کھۄتہٕ بدتر۔ عربہٕ کٮ۪ن ٲسۍ ونان، تاریخس منٛز لیکھِتھ ناو ذبان العرب۔ یِمن ٲسۍ ونان عربٕکۍ رامہٕ ہوٗنۍ۔ کیٛاہ ٲسِکھ ونان؟ عرب کے بھیڑیے۔ یِمن ٲسۍ پننہِ کورِ زندے دفن کران۔ اگر ہوٗنۍ آسن نا کُنہِ جایہِ بچہِ کٔڑمٕتۍ، ہونیو، اگر ہونہِ بچس زیٖر کرو، تٔمۍ سٕنٛز موج ییہِ، سۄ والہِ بستہٕ انسانس۔ والٮ۪س نا؟ اگر کۄکرِ آسن پوٗتۍ کٔڑمٕتۍ، تلہٕ کۄکر پوٗتِس لاگ اتھٕ، سۄ تہِ یی حملس۔ یہِ چھِ تس پَے بہٕ پوشہٕ نہٕ، مگر توتہِ کرِ حملہٕ۔ انسان اوس تمہِ کھۄتہٕ تہِ بدتر، ہوٗنۍ سٕنٛدِ کھۄتہٕ گوٚمُت بدتر۔ کیازِ ہوٗنۍ کوٚر نہٕ زانٛہہ پنُن بچہٕ، مارِ نہٕ ہوٗن زانٛہہ۔ مگر انسان کیٛاہ اوس کران؟ یِم أمِس بچہِ ٲسۍ زٮ۪وان، یِمن اوس زندے دفن کران۔ قیس بن عاصمن کرِ 10 کورِ زندے دفن۔ دحیہ کلبی پکان اوس نبی سٕنٛدِس دربارس منٛز۔ کتھ منٛز؟ نبی سٕنٛدِس دربارس۔ نبی سٕنٛدِس دربارس منٛز پکان ننہٕ وورے۔ دحیہ کلبی۔ یہِ اوس نہٕ چپٕنۍ لاگان، ننہٕ وورے پکان، پتہٕ اوس پکان ٹیٚنٛڈٮ۪ن پٮ۪ٹھ۔ رحمتٕکۍ نبیَن فرمونس، دحیہ کلبی، ژٕ کیازِ پکان ننہٕ وورے؟ عرض لوٚگ کرنہِ، تاجدارا، یتھ زٔمیٖنس پٮ۪ٹھ چھِنہ خداے سٕنٛز مخلوق، لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ ریٚیہِ آسان۔ بہٕ چھُس دپان، کٲنٛسہِ پٮ۪ٹھ گٔژھٕم نہٕ لتھ پیٚنہِ، اور بہٕ کُس جواب دِمہٕ خدایس؟ دوٚپنس، دحیہ کلبی، آز چھے یا ریٚیَن تہٕ کیٚمٮ۪ن ہٕنٛز فکر؟ ییٚلہِ پانٛژھ کورِ پننیو اتھو دفن کرتھکھ، تمہِ ساتہٕ کتہِ ٲسٕے یہِ نظر؟ تمہِ ساتہٕ کیازِ روٗدُے نہٕ خیال؟ ودن کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپنس، تاجدارا، تمہِ دۄہ ٲسٕم چٲنِس دامنس سۭتۍ وابستگی گٔمٕژ۔ اللہ۔ تمہِ دۄہ کتہِ ٲسۍ أسۍ انسانن سۭتۍ شُمار؟ أسۍ ٲسۍ جانورو کھۄتہٕ بدتر۔ اسہِ ٲسۍ ونان رامہٕ ہوٗنۍ۔ عربہٕ کٮ۪ن ٲسۍ ونان۔ وۄنۍ بنیٛاو اسہِ وقار، ینہٕ چٲنِس دامنس سۭتۍ وابستگی گٔے۔ اک عرب نے آدمی کا بول بالا کر دیا، خاک کے ذروں کو ہم دوشِ ثریا کر دیا۔ خود نہ تھے جو راہ پر، اوروں کے ہادی بن گئے۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ اوتانۍ ٲسۍ رامہٕ ہوٗنۍ یِمن ونان، نبیَس سۭتۍ گٔیکھ وابستگی۔ یِمن ووٚنُکھ رضی اللہ عنہم ورضوا عنہ۔ خدا دپان، یِم مےٚ رٲضۍ تہٕ بہٕ یِمن رٲضۍ۔ نبی دپان، اصحابی کالنجوم بایہم اقتدیتم اہتدیتم۔ یِم چھِ میانہِ آسمانہِ نبوتٕکۍ تارک۔ ییٚمِس دامنس تھپھ کٔرِو، ہدایت لٔبِو۔ وۄنۍ چھُ مےٚ غرض یُتُے، ہُمن سۭتۍ اوس وعدٕ، ثم جاءکم رسول، اور یورٕ اوس نہٕ وعدٕ اسہِ سۭتۍ کِہیٖنۍ۔ خۄداے چھُ لا تبدیل لکلمات اللہ، پروردگار چھُنہٕ لفظ پھِران۔ برابر کوٚر خۄدایَن لفظ۔ اکھ وقت وات کائناتس چھُ تاجدار عرب و عجم جناب رسول اکرم صلی اللہ علیہ وسلم۔ یا نبوتُک دۄہ یِم کائناتُک تاجدار چھُ نبوت اعلان کران۔ أتھۍ دوران گوٚو اعلان پروردگار کریم سٕنٛدِ طرفہٕ، اے جبرائیل، انُکھ سٲری پیغمبر قبرو منٛز انُکھ واپس کٔڑِتھ، آسمان منٛز انُکھ واپس وٲلِتھ، سٲری کرُکھ جمع مسجد اقصاہس منٛز، قطارن در قطار کٔرزٮ۪کھ کھڑا۔ پگاہ گژھِ نہٕ کانٛہہ ونُن، خۄدایَن کیٛاہ کریٛاو تتھ پٲٹھۍ تتھ لفظس پننِس۔ چھُنہ؟ خۄدا چھُ وعدٕ کران برابر۔ أسۍ چھِ انسان۔ اکہِ دۄہ کوٚر حضرت موسیٰ علیہ الصلوۃ والسلامن دعا، دوٚپنس، پروردگار، یہِ فرعون گالتن۔ أمۍ ووٚن وۄنۍ سختی، بہٕ چھُس دۄہس لُکھ نفر 10 پھِران راہہِ راستس کُن، یہِ چھُ یِمن شامس تِمن ڈالان۔ یہِ کرتن کٲم، یہِ ژھٕنتن بلاے دفع کٔرِتھ۔ اَمہِ ساتہٕ آیہِ وحی، پروردگارن دوٚپُس، کینٛہہ چھُنہٕ پرواے، چون دعا گوٚو قبوٗل۔ وۄنۍ گالون فرعون۔ سمجھو کتھ۔ منٛزٕ گوٚو کتھ دۄہ، اکھ دۄہ، زٕ دۄہ، ہفتہٕ۔ فرعون چھُ نوان، أمِس چھُنہٕ گژھان کِہیٖنۍ۔ رٮ۪تھا تہِ گوٚو، أمِس چھُنہٕ کِہیٖنۍ گژھان۔ ؤری تہِ گوٚو۔ سمجھ چھوا یِوان؟ یوٚتام گژھان گژھان گٔے 40 ؤری۔ کوتاہ کال؟ 40 ؤری۔ اللہ تعالیٰ اوس دراصل امتحان ہٮ۪وان موسیٰ ہس کہِ بہٕ وٕچھٕ موسیٰ ما وَنہِ کُنہِ ساتہٕ، ہے پروردگارا، ژےٚ سۄ کامہِ رژھا ہیٚژتھ مَرِ، تَتھ کیٛاہ کَرِ اَتھ؟ ژےٚ تَمہِ دۄہ وَنہِ اَتھ یہِ گالَن بہٕ۔ سمجھ چھوا یِوان؟ بیٚیہِ گٔے أسۍ اَتھ برعکس، أسۍ اگر وَنو، ہے مولوی صٲب دُعا حظ کٔرۍزِ، شامَس چھِ وَنان تَتھ مولوی صٲب کیٛاہ چھُکھ وَنان، تَمہِ سۭتۍ گوٚو نہٕ کِہیٖنۍ۔ أسۍ چھِ اَمہِ آیہِ، ہمارا طرز عمل یہ ہے۔ عزیزان گرامی قدر، پروردگار کریمن کٔرۍ سٲری پیغمبر جمع۔ اتی گوٚو دروازٕ پٮ۪ٹھ آلو، جبرائیل چھُ آلو دِوان، اے انبیاء کرامو، ثم جاءکم رسول، ییٚمِس رسول سُنٛد وعدٕ اوسوٕ ازلٕے دیُتمُت پروردگارن، یہِ کیٛاہ اوس سُہ رسول خدا؟ سٲری نٲیِب کھٔتۍ پتھ کُن، امام آو، امام الانبیاء جناب محمد رسول اللہ۔ رحمتٕکۍ نبیَن کٔر امامت کتہِ؟ مسجد اقصیٰ۔ مےٚ چھِ پَے پیٖر صٲب آو، تۄہہِ چھُو انشاءاللہ مایہِ بوٚرُت خطاب بوزُن، مگر یِمن کینٛژن منٹن پیٚمو بہٕ برداشت کرُن، یوٚتام سُہ اندر واتہِ۔ عزیزان گرامی قدر، میون قرآن مجید منٛز ہے یِہوٚے تذکرہ ولادت آے پیغمبر تہِ کران، یِہوٚے تذکرہ ولادت آے پیغمبر تہِ کران، یِہوٚے آو خدا تہِ کران۔ خداین تہِ کوٚر تذکرہ ولادت محمد عربی، انبیاء کرامو تہِ کوٚر تذکرہ ولادت محمد عربی۔ یُتُے یوت نہٕ کینٛہہ، پانہٕ کوٚر رسول خداین تذکرہ ولادت پنُن۔ نبی صٲبن پوٚر پنُن میلاد پانے، پنُن شجرٕ نسب پوٚرُن پانے۔ ژٔنٛدٕروارِ دۄہ روزدار روٗزِتھ اوس نبی پنُن میلاد مناوان۔ ژٕ چھُکھ مناوان ؤریَس منٛز اَکہِ لٹہِ۔ کۭتِس کال ؤریَس منٛز مناوان؟ اَکہِ لٹہِ۔ اور رحمتٕکۍ تاجدارن اوس مناوان ہفتہٕ پتہٕ ہفتہٕ پرٛٮ۪تھ ژٔنٛدٕروارِ۔ روزدار روٗزِتھ مناوان میلاد کائناتُک نبی صلی اللہ علیہ وسلم۔ عزیزان گرامی قدر، حضرت عباس آو در خدمت رسول کائنات صلی اللہ علیہ وسلم، رحمت کِس نبی سٕنٛدِس دربارس منٛز آو۔ حضرت عباس رضی اللہ تعالیٰ عنہ، نیبر کنہِ ٲسۍ یہودو، نیبر کنہِ ٲسۍ یِم منافق چھِ مگوئی کران کائنات کِس تاجدارس متعلق۔ نعرۂ تکبیر، نعرۂ رسالت، یا رسول اللہ۔ نعرۂ رسالت، یا رسول اللہ۔ آل جموں و کشمیر تحریک کاروان اسلام انٹرنیشنل۔ زندہ باد۔ حامی صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ حامی صاحب قدم بڑھاؤ۔ امیر اعلیٰ قدم بڑھاؤ۔ نعرۂ رسالت صلی اللہ۔ یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول وسلم۔ یا حبیب۔ آو تھزِ کارِ سون پیغمبر، زاو رٕژِ وارِ سون پیغمبر۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اسہِ گۄناہگارنٕے نِیَن نارس، اسہِ پتے لارِ سون پیغمبر۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ بس، بہٕ روزٕ نہٕ وۄنۍ تۄہہِ درمیان کینٛہہ، البتہ یہِ حدیث کرٕ بہٕ مکمل۔ بس، حضرت عباس رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ نیٚبرٕ کنہِ بوزان، یِہوٚے چھُ بوزان، یِم منافق ٲسۍ، یہوٗدۍ ٲسۍ کران چِمہ گویی، یِم ٲسۍ کران غیبت کائنات کِس تاجدارس متعلق، حضرت رسول مختارس متعلق۔ یہِ آو نیٚبرٕ کنہِ پٮ۪ٹھ، یہِ آو اندر شکایت کرنہِ۔ دوٚپُن، بہٕ کرٕ شکایت در دربارِ محمد عربی، مگر غٲب دان پیغمبرن، یعنی پننِس چچہِ بابہٕ سُنٛد رویی یوتن وٕچھن۔ فقام نبی صلی اللہ علیہ وسلم علی المنبر۔ جامع ترمذی ہُنٛد چھُ حدیث۔ رحمتُک نبی ؤتھۍ تہٕ کھٔتۍ ممبرس، أتی فرماوان تاجدار سارنٕے صحابن، پننِس چچہِ بابہٕ سُنٛد بوٗزُن نہٕ وُنہِ کِہیٖنۍ۔ سارنٕے صحابن فرماوان، یا صحابی، یا معشر المسلمین، مےٚ ؤنِو سا، من انا؟ اے لوٗکو، ؤنِو سا، بہٕ کُس؟ کائناتُک نبی پرژھان صدیق اکبرس، فاروق اعظمس، فرما، من انا؟ بتاؤ میں کون ہوں؟ ؤنِو بہٕ کُس؟ یورٕ ووٚن ساروٕے بیک زبان اکُے جواب، انت رسول اللہ علیک السلام۔ تاجدارا، نہ حض، یہِ کیٛاہ سوال چھُ؟ تُہۍ حض چھِو رسول خدا، تُہۍ حض چھِو رسول خدا۔ صلی اللہ۔ جواب چھا صحیح کِنہٕ غلط؟ بے شک۔ صحیح چھُنا؟ بے شک۔ مگر از اوس نہٕ طبیعت مصطفیٰ یژھان یہِ بوزُن کینٛہہ۔ از اوس رحمتُک نبی یژھان یہِ جوابٕے بوزُن۔ فرماوان چھُ کائناتُک نبی، بوٗزِو سا، انا محمد ابن عبداللہ ابن عبد المطلب۔ بوٗزِو سا، بہٕ کُس چھُس؟ میں عبداللہ کا بیٹا ہوں، محمد عبداللہ کا بیٹا ہوں، عبد المطلب سُنٛد چھُس خانہٕ مول۔ ان اللہ خلق فجعلنی فی خیرہم۔ ییٚلہِ پروردگار کریمن مخلوق کٔر تخلیق، اتھ بنے زٕ حصہٕ، أڑۍ بنے عربی تہٕ أڑۍ بنے عجمی۔ سبحان اللہ۔ أڑۍ بنے عربی تہٕ عجمی۔ یِم بہتریٖن چھِ عربی، بہٕ چھُس تِموٕے منٛزٕ۔ عجمی چھِ ونان کٔلِس۔ کٔمِس؟ کوٚل یُس آسہِ، ییٚمِس نہٕ کینٛہہ عربی تگہِ کِہیٖنۍ۔ فجعلنی فی خیرہم۔ نبی فرماوان، بہٕ چھُس محمد، عبداللہ کا بیٹا ہوں، عبد المطلب سُنٛد خانہٕ مول۔ ییٚلہِ پروردگارن تخلیق کٔر مخلوق، یۄس بہتریٖن مخلوق چھےٚ، بہٕ چھُس تِموٕے منٛز۔ ثم جعلہم قبائل فجعلنی فی خیرہم قبیلہ۔ پتہٕ بنٲے پروردگارن الگ الگ قبیلہٕ، یُس ساروی کھۄتہٕ بہتریٖن قبیلہٕ، بہٕ چھُس تَمہِ کُے روزن وول۔ سبحان اللہ۔ بہٕ چھُس تَمے قبیلُک روزن وول۔ ثم جعلہم فرقتین، پتہٕ بنٲیِن الگ الگ فرقہٕ، یُس ساروی کھۄتہٕ بہتریٖن، فجعلنی فی خیرہم فرقہ، یُس ساروی کھۄتہٕ بہتریٖن فرقہٕ، بہٕ چھُس تَمہِ کُے روزن وول۔ ثم جعلہم بیوتا، پتہٕ بنٲے پروردگار کریمن الگ الگ گرٕ۔ قبیلن منٛز قریش، قریشس منٛز بنی ہاشم، تتھ منٛز یُس بہتر، معزز، ساروی کھۄتہٕ عظمت وول گرٕ۔ ثم جعلہم بیوتا فجعلنی فی خیرہم و خیرہم بیتا و خیرہم نفسا۔ اتہِ یُس ساروی کھۄتہٕ بہتریٖن گرٕ، بہٕ چھُس تمے گرُک فرد۔ تتھ گرس منٛز یُس ساروی کھۄتہٕ بہتریٖن انسان، تس چھُ ناو محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ نبی کران چھُ پنُن تذکرے ولادت۔ کیٛاہ چھُ کران؟ تذکرے ولادت۔ ٲدۍ ووٚن مےٚ، اصطلاحی معنی چھُ تذکرہ ولادت دٔپِتھ گوٚو میلاد۔ تذکرہ ولادت دٔپِتھ گوٚو میلاد۔ مجلس میلاد یُس أسۍ مناوان چھِ، یہِ چھِ أسۍ کران ولادتُک تذکرہ، میلادُک تذکرہ، ذکر ولادت۔ اور ورنہ ہم ہر کوئی کہتا ہے، لغوی معنی میں چھِ أسۍ میلاد ونان سٲری۔ چون تہِ میون تہِ، ژٕ کر زاکھ، بہٕ کر زاس، اور کتھ جایہِ پرٛتھے، کتھ جایہِ زاے، ہم یہ سب مانتے ہیں۔ مگر زُپن ونٛدس، وۄنۍ ووت تۄہہِ صُبح پٮ۪ٹھ ییٚتٮ۪تھ میلاد چہِ مجلسہِ منٛز۔ ووتوٕ نا؟ ؤنِو میانہِ کنہِ چھُ خۄدا، ییٚتہِ کانٛہہ کۄس کٲم گٔے غٲر شرعی؟ کانٛہہ کٲم گٔیا غٲر شرعی؟ کیک ژوٚٹ آسہِ، ڈانس وٕچھوا تۄہہِ کوٚر آسہِ؟ ہاں؟ کانٛہہ چیٖز گٔیا غٲر شرعی؟ تُہۍ کیٛاہ چھِو نہٕ جواب دِوان؟ تُہۍ بُزرگ چھِو، ؤنِو۔ صُبح پٮ۪ٹھ گوٚوا کانٛہہ غٲر شرعی عمل ییٚتہِ؟ کیٛاہ گوٚو؟ خۄدایَس تہٕ رسوٗلِ خۄداے سٕنٛز ذِکِر کٔر، نعت پٔرِس، درود پٔرِس، تی کوٚرا؟ تی کوٚرا؟ تیٚلہِ کیٛازِ یِن سٲنۍ جوان کھوژناونہٕ اَتھ لفظس؟ میلاد سُہ چھُ باسان برابر دیُتُکھ کیٛاہ تام بلاے دٲرِتھ۔ ہے، یِتھ کھوژناوان چھِ جوانن۔ ہے، اگر ژٕ میلاد چھُکھ، تیٚلہِ چھُکھ ژٕ بس مۄکلیومُت۔ برابر چھِ أمِس باسان، تِتھ پٲٹھۍ چھِ أمِس یِوان سماجس منٛز وٕچھنہٕ، تنقید کرنہٕ، زن چھُ یہِ نعوذ باللہ دیٖنہٕ منٛز خٲرج سپدیومُت۔ مگر یاد تھٲیزیو، میلاد چہِ مجلس منٛز ژوٚو نا، خٲلص بٔنۍزیو۔ ییٚتہِ نٮ۪بر نیٖرِتھ، میں سچ کہتا ہوں، کیٛاہ وٕنکیٚنس اوٚتام ووٚن مےٚ یہِ پیٖر صٲبس بغٲر، وٕنکیٚس چھُسو بہٕ أمِس برونٛٹھ کنہِ تہِ ونان، میں تعریف نہیں کرتا کبھی بھی۔ زٕہٕنۍ چھُنہٕ مےٚ آسان پننِس پیٖرس تعریف کٔرمٕتۍ، کبھی نہیں۔ مگر چھُسو ونان، أمِس سٕنٛدۍ چھِ تیٖتیٛاہ دٔچھِنۍ تہِ تِم محاذ کھوٗلِتھ کھووُرۍ تہِ، تِمن لیکن تہٕ تھۄکن تہٕ پٮ۪وان جواب دیُن۔ وجہ کیٛاہ ہے؟ صرف چھُ أمِس اکھ خطا۔ صُبح پٮ۪ٹھ یُتھُے نِندرِ چھُنہ وۄتھان، گاش یِوان، یہِ چھُ لاگان کرُن نبی نبی۔ سبحان اللہ۔ أمِس چھُ دۄہ لوسان تہٕ نبی نبی کران۔ نعرہ تکبیر۔ آپ جب آؤ گے۔ نعرہ رسالت، انٹرنیشنل کاروان اسلامی۔ آپ جب آؤ گے، اگر اس کے ساتھ رہو گے، یاد تھٲیزیو بزرگو، اگر أمِس سۭتۍ روزُن چھُ، تیٚلہِ پٮ۪نو تۄہہِ، پگاہ پٮ۪نو تۄہہِ تہِ لیکھ۔ فٲصلہٕ کٔرۍزیو گۄڈَے۔ مگر یِم پٮ۪نو نہٕ، رٔٹۍزیو نہٕ أہنٛدِ خٲطرٕ کینٛہہ۔ ہاں؟ جو یُس تہِ نبی سٕنٛزِ وتہِ منٛز پکان چھُ، تِمن چھِ پٮ۪وان تہِ۔ حضرت بلال حبشیَس کیٛاہ حالت بنرٲوٕکھ؟ حضرت خباب رضی اللہ تینگلن پٮ۪ٹھ سووُکھ۔ معلوم ہے سب کو، حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ، اپنوں نے اس کے ٹکڑے کر دیے، اپنوں نے۔ امام حسین شہید دشت کربلا، تٔمِس کیٛاہ بنرووُکھ؟ امام حسن مجتبیٰ، جناب فاروق اعظم، حضرت علی المرتضیٰ، حضرت عثمان غنی، جنازس پٮ۪ٹھ کوٚرُکھ پتھراو۔ شہید کٔرِتھ تہِ پھٕٹرٲوٕکھ اکھ لرکٲنۍ حضرت امام حسین، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ کیٛاہ بنراوہس؟ کون تھے وہ؟ تِم ٲسۍ نہٕ وۄپر کینٛہہ۔ ژےٚ سۭتۍ تہِ ہیٚکہِ تہِ سپدِتھ۔ تیار چھُکھا؟ مگر امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ، سون امام، جیل بوٚرُکھ جیل، خطا اوس نہٕ کٕہٕنۍ، خطا اوس نہٕ کٕہٕنۍ۔ اکھ خطا کر ثٲبت، اکھ خطا۔ میں سوشل میڈیا پر دعوے سے کہتا ہوں، اس کے متعلق ایک خطا کر ثٲبت۔ خطا چھُ یِتھے پٲٹھۍ، یہِ کیٛازِ کران نبی نبی؟ کالہٕ کرِ نا بنٛد، صُبحس واتن تِم مبارک بٲدی ہٕنٛدۍ پیغام کتھ ہِش۔ ژٕ تہِ کر یُتُے بس سوشل میڈیاہس پٮ۪ٹھ، ہے، بس اوسُس راتھ تانٮ۪تھ نبی صٲبنِس میلادس سۭتۍ، پگہٕکۍ پٮ۪ٹھ نسا روزٕ نہٕ بہٕ نعوذ باللہ اتھ سۭتۍ کینٛہہ۔ ژٕ وٕچھ کالے آسنے ژےٚ تِم مبارک بٲدی ہٕنٛدۍ پیغام یِوان، ژےٚ ترٛاونے لوٹہٕ مال نٲلۍ۔ مگر ییٚلہِ یتھ وتہِ پٮ۪ٹھ پککھ، اگر غلام رسول حامیس سۭتۍ پوٚکُکھ، اتہِ چھے پامہٕ تہِ رٹنہِ۔ جوانا، چھُکھا تیار؟ اتہِ چھے پامہٕ تہِ رٹنہِ، اتہِ چھے لیکہٕ تہِ تھۄکہٕ تہِ رٹنہِ۔ توے ووٚن پروردگار کریمن پیغمبرن، یہِ چھو نہٕ لوٚژ کتھ کینٛہہ۔ قال واخذتم، ہاں؟ ذالکم، اس لیے خبردار چھُ گوٚب بار، گوٚب بار چھُ۔ گوٚب بار چھُ، واخذتم، قال اقررتم واخذتم علی ذالکم اصری۔ تیار چھُوا؟ بارا چھُ گوٚب، بارا چھُ گوٚب۔ اور اگر وۄنۍ ووٚنوٕ اکہِ لٹہِ بہٕ تُلہٕ، فمن تولی بعد ذالک فاولئک هم الفاسقون۔ اگر پتہٕ ڈٔلِو پننِس وعدس، پتہٕ ڈٔلِو، پتہٕ برو جہنمس، پتہٕ وٕچھو نہٕ بہٕ تُہۍ چھِو پیغمبر کینٛہہ۔ تیٚلہِ روٗزِو ہٮ۪س سان پتہٕ۔ کیازِ؟ تیٚلہِ چھُ خۄدا فرمان، تیٚلہِ لیکھٕ بہٕ فاسقن سۭتۍ۔ اس لیے ڈُلہٕ کوٗٹۍ مہٕ بٔنِو کینٛہہ۔ اگر میلادس سۭتۍ چھُو، نبی سٕنٛدِس آلوس سۭتۍ چھُو، رسول خدایس سۭتۍ چھُو، اور تیٚلہِ چھُ انشاءاللہ روزو ہمیشہِ سۭتۍ سۭتۍ۔ روزوا انشاءاللہ؟ نعرۂ تکبیر، نعرۂ رسالت۔ یا رسول اللہ۔ کتہِ چھِ دِوان جواب سٲری؟ سٲری چھِنہٕ دِوان۔ پروردگار کریمس فرشتہٕ چھُ وٕنکیٚنس گواہ بنان، رب العالمین چھُ بنان گواہ۔ میلاد چہِ مجلس منٛز چھُ۔ قال فاشهدوا وأنا معكم من الشاهدين۔ ییٚتٮ۪تھ جج تہِ آسہِ شٲہِدن منٛز۔ خۄدا فرمان، بہٕ تہِ چھُس شٲہِدن منٛز۔ تُہۍ چھِو اکھ أکِس گواہ۔ بہٕ تہِ چھُسو گواہ۔ خۄدا بنیو تُہُنٛد گواہ۔ اور یِہوٚے آلو تُہُنٛد بنہِ انشاءاللہ۔ یہِ کرِ اَسہِ انشاءاللہ پگاہ مغفرتُک باعث بنہِ۔ نعرۂ رسالت۔ یا رسول۔ نعرۂ حیدری۔ علی۔ نعرۂ حیدری۔ یا علی۔ آل جموں و کشمیر تحریک کاروان اسلام انٹرنیشنل۔ زندہ باد۔ مولانا غلام رسول حامی صاحب قدم بڑھاؤ۔ تمہارے ساتھ ہیں۔ حامی صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔